औज़ुबिल्लाहिमिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। अज़ीज़ तलबा व तालिबात, अस्सलामु अलैकुम व रहमतुल्लाहि व बरकातहू। इस वक्त इस वीडियो के ज़रिए मैं अपने उन होनहार तलबा व तालिबात से मुखातिब हूँ जो 5वीं जमात में ज़ेर तालीम है। प्यारे बच्चों, पिछले एक दो सेशंस मैंने आपको यहाँ का एक मजमून, यहाँ का एक अनवान पढ़ाया था जिसका अनवान लकड़हारा था। क्योंकि ये मजमून अब हमने ख़त्म किया है और आखिर पर, इस मजमून के आखिर पर यहाँ कुछ सवालात दिए गए हैं, जिन सवालात को मैंने अपने इस बोर्ड पर लिख के रखा है। और अब मैं आपको ये सवाल समझाने जा रहा हूँ ताकि आपको भी इन सवालात के समझने में, इन सवालात को कलमबंद करने में आसानी हो जाए। अजीज तलबा व तालिबात, जो हमारा पहला सवाल है, हमारी किताब पर जो पहला सवाल दिया गया है, आप अपनी मोबाइल के स्क्रीन पर भी देख सकते हो। पहला सवाल है, लकड़हारा अपना गुजारा कैसे करता था? युस जिन मजूर ओस, यह किस पट ओस गोब्रा पन गुजार हेकान करित? बच्चों दपान ये मजूर जिन वालन वोल जिन मजूर किस पट ओस पन गुजार करान? टाठियो बच्चों, तुझ पता, तुझ बोजमत यो, मे समझेमत यो, यो जंगल गसान, जंगल उस पत अनान ये जिन चटित, जिन बोर उस वाला पत उस कनान पनिस इलाकस मन, पनिस बाजस मन, पत उस पन गुजार करान। वुचु गोबर में अमुक जवाब लिखित क्या यतस? लकड़हारा जंगल से लकड़ियां काट कर इन्हें बेचता था और अपना गुजारा करता था। यानी जिन बोर पनिस नखस पे उस वालान, पत उस जिन बोर बाजस मज कनान, पनिस महलस मज कनान कस, स नफर उस इमिस पत की पोस देवान। युस पोस पत पनिस अयालस पे खर्चावान, बे पानस पे खर्चावान उस। दोयम सवाल बेटा एस, लकड़हारी की कुल्हाड़ी कैसे और कहाँ गिरी? युस जिन मजूर ओस, अम सज तबर किस पट कोत गई? कैसे, किस पट पे अमिस तबर वसित, पत कोत गई अम सज तबर? टाठे बच्चों दपान युस ये जिन मजूर ओस, जुन वालन वोल ओस, ये क्या ओस करान? अम सज तबर किस पट पे वसित, पत कोत गई? गोबर ये ओस करान काम, अम सज तबर पे गोबरा जुन चटान चटान, अमिस अथ मज आय नेर पे बोन अकिस नागस पे ओस, अकिस नाग किस बठिस पे खोदमुत, अकिस कुलिस पे यो जुन चटान बच्चों, और जुन चटान चटान गई अम सज तबर अथ नागस मज। त्रेम सवाल गोबर लकड़ियां काटते काटते चश्मे में गिरी। त्रेम सवाल, कुल्हाड़ी गिरने के बाद लकड़हारी ने क्या किया? दपान बच्चों, युथो अमिस यह तबर अथ मज पे वसित, अम क्या कोर गोबर पत? दपान फौरन पेड़ से उतर गया। दपान ये वो जल्दी जल्दी अम कुल पे बोन। चौरम सवाल, अजनबी ने लकड़हारे को कौन सी कुल्हाड़ी दी? ने युस अजनबी शख्स अख, जोट कद वोल कदावर शख्स अख, युस अम नाग मज खोत, अम चश्म मज खोत, अम क्रेर मज खोत, अम कुस कुस तबर दिस अमिस जिन मजूरस? वुचु बच्चों, तुह वोनमो मे रात पढ़नावान, अम दिस गोड मे सोन सज तबर, पत दिस चांद हज तबर, पत दिस सह तबर अथ मज पेमुत वसित, यानी शिस्तरो तबर, शित्रो तबर। पांचम सवाल से, लकड़हारे की कुल्हाड़ी कहाँ जा गिरी? युस जिन मजूर ओस, अम सज तबर कथ मज पे वसित? स गई चश्मे में, स गई नागस मज, स गई क्रेरियस मज। लकड़हारे को किस बात पर इनाम मिला? दपा टाठो बच्चों,
یُس یہِ لکڑہارا اوس یُس زِنہِ موٚزوٗر اوس أمِس کَتھ کَتھِ پٮ۪ٹھ میوٗل انعام اکھ میوٗل أمِس سچایی گوٚو پۄزرَس پٮ۪ٹھ اور ایٖمانداری پر أمۍ سٕنٛدِس پۄزرَس پٮ۪ٹھ تہٕ أمۍ سٕنٛز ایٖماندٲری پٮ۪ٹھ میوٗل أمِس انعام یعنی أمِس میج ترٛیشوَے تبر اکھ دِژٕکھ أمِس سۄنہٕ سٕنٛز تبر بیٚیہِ دِژٕکھ أمِس رۄپہٕ سٕنٛز تبر یہِ چاندِ ہٕنٛز تبر بیٚیہِ دِژہَس یہِ تبر یُس أمِس اَتھَس منٛز ٲس پَتہٕ چھُ گوٚبُر أمۍ بۄنہٕ کِنۍ سوال نیچے دیے الفاظ کی ضد لِکھے گوٚبُر یِم یورٕ کِنۍ تھٲیمٕتۍ لیکھِتھ یہِ تہِ تھٲیِو تُہۍ خیال الفاظ چھِ شہر اَمیُک ضد چھُ وَنُن اَمیُک ضد گوٚو گاوُ الفاظ چھِ أمۍ دیُت اورٕ غریٖب اَمیُک ضد گوٚو امیٖر آسانُک گوٚو مُشکِل جھوٗٹھ گوٚو اَپُز اَمیُک ضد گوٚو سچ پوٚز قیٖمتی گوٚو قۭمتی اَمیُک گوٚو اَپوزِٹ سستا پَتہٕ چھُ گوٚبُر أمۍ بۄن پَہنَس یِژ کہانی میں ایک لفظ ایٖماندار ہے دَپان گوٚبُر یَتھ منٛز چھِ ایک نِمجے گوٚبرا ایٖماندار ایٖمانداری چھِ یَتَس دَپان دار ایک مرکز لفظ جو ایٖمان کو اور دار کو ملا کر بنتا ہے دَپان یُس یہِ ایٖماندار لفظ چھِ یہِ چھِ دۄن لفظن رلٲیِتھ یِوان بناونہٕ اکھ ایٖمان بیٚیہِ دار یہِ چھِ اکھ مُرکب اکھ کمپاوُنٛڈ وٲڈ اکھ دار فارسی لفظ ہے دَپان دار چھُ اکھ فارسی لفظ اکھ جو بہت سے لفظوں کے آخر میں جوڑ دیا جاتا دَپان یُس واریاہن لفظن أسۍ پٔتۍ کِنۍ رلاوان چھِ دار کے معنی ہے رکھنے والا دَپان دار وَنان دار گوٚو سُہ دارُک معنی گوٚو تھاوَن وول آسن وول ایسے 5 الفاظ لکھے جن کے ساتھ دار جُڑا دَپان تُہۍ لیکھِو 5 لفظ تِم یِمن سۭتۍ دار آسہِ أسۍ کُنہِ ساتہٕ کران ہوشیار خبردار یِتھے پٲٹھۍ زٔمیٖندار چھِ وَنان تَس یَتھ زٔمیٖن آسہِ خبردار گوٚو خبر تھٲیِو ہٮ۪سَس منٛز روٗزِو دُکاندار چھِ وَنان تَس یُس ییٚمۍ سُنٛد دُکان آسہِ مزیدار گوٚو سُہ یَتھ چیٖزَس منٛز آسہِ دیانتدار چھِ وَنان تَس ییٚمِس منٛز دیانت آسہِ گوٚبُر اَمہِ پَتہٕ چھِ بۄن کُن بیٛاکھ سوال دَپان مِثال دیکھ کر الفاظ کہِ مُتضاد لیکھِتھ دَپان ییٚتَس چھِ مےٚ گوٚبُر یہِ چھِ مےٚ کاپی پٮ۪ٹھَے لیکھِتھ کِتابہِ پٮ۪ٹھَے لیوٚکھمُت چوٗنٛکہِ یہِ چھِ ویٖڈیو پَتہٕ بوٚڑ گژھان بہٕ چھُس نہٕ ہٮ۪کان اَپلوڈٕے کٔرِتھ کینٛہہ اِسلیے چھِ مےٚ گوٚبُر یَتھ کِتابہِ پٮ۪ٹھَے لیوٚکھمُت دَپان مِثال دیکھ کر الفاظ کہِ مُتضاد لیکھِتھ مِثال چھِ شہر اَتھ چھِ گاوُ کاٹنا چھِ وَنان ژَٹنَس سیٖنا گوٚو سون اِنسان چھِ وَنان اِنسانَس أمۍ سُنٛد ضد گوٚو حیوان روشنی گوٚو گاش اندھیرا گوٚو انٛگُٹ رونا گوٚو وَدُن اَمیُک ضد گوٚو ہِسنا اَسُن نفرت چھِ وَنان کٲنٛسہِ ہٕنٛز نفرت گژھنَس محبت گوٚو کٲنٛسہِ ہُنٛد محبت گژھُن لَو گژھُن آگے گوٚو برٛونٛہہ پیٖچھے گوٚو پَتہٕ گوٚو اَمیُک ضد سچ چھِ وَنان پوٚزِس جھوٗٹھ گوٚو اَمیُک ضد سُہ گوٚو اَپُز آسان گوٚو یُس کٲم آسان آسہِ سہل اَمیُک گوٚو ضد مُشکِل دَپان دیے گٔے الفاظ سے خالی جگہوں کو پوٗرٕ کیجیے دھوبی ڈاکٹر درزی ؤکیٖل لکڑہارا تاجر لوہار مِثال پَتہٕ گوٚبرا پڑھانے والے کو اُستاد کہتے ہیں دَپان سُہ شخص یُس پَرناوان چھِ اَسہِ تَس چھِ أسۍ وَنان اُستاد کیٛاہ چھِ وَنان اُستاد دَپان یِتھَے پٲٹھۍ پَتہٕ بۄن کُن یورٕ کِنۍ دِتھ گوٚبُر تُہۍ پھِرِو وارٕ پَنُن پٔتمِس پیج نمبر 73 اَتہِ وٕچھ تُہۍ زیور بنانے والے کو ڈیش کہتے ہیں مےٚ چھُ لیوٚکھمُت اَتھ گوٚبُر زیور بنانے والے کو سُنار کہتے ہیں دَپان سُہ نفر یُس ہار بنایہِ واجہِ بنایہِ دوٗر بنایہِ یِتھی کٔڑۍ بنایہِ أمِس چھِ أسۍ وَنان سُنُر لوہے کی چیٖزیں بنانے والے کو ڈیش کہتے ہیں سُہ اِنسان یُس تبرٕ بنایہِ یُس خٲنۍ بنایہِ یعنی ٹۄنٛگٕرِ باقٕے چیٖز بنایہِ دَپان تٔمِس کیٛاہ چھِ وَنان تٔمِس چھِ وَنان لوہار یُس شستٕر کٲم چھِ کران تٔمِس چھِ وَنان لوہار کپڑے سینے والے کو ڈیش کہتے ہیں سُہ اِنسان یُس سٲنۍ پَلو سُوان چھِ دَپان تٔمِس کیٛاہ تٔمِس چھِ وَنان درزی کیٛاہ چھِ وَنان درزی سٕژ کپڑے دھونے والے کو ڈیش کہتے ہیں سُہ اِنسان یُس سٲنۍ پَلو چھَلان چھِ دَپان تَس کیٛاہ چھِ وَنان تَس چھِ وَنان دھوبی کیٛاہ چھِ وَنان دھوبی لٔکڑِ کاٹنے والے کو ڈیش کہتے ہیں دَپان سُہ اِنسان یُس لٔکٕر والان چھِ ژٔٹِتھ زیُن والان دَپان تَس چھِ وَنان لٔکڑہارا یِتھ پٲٹھۍ پوٚر اَسہِ راتہٕ پٮ۪ٹھ علاج کرنے والے کو ڈیش کہتے ہیں دَپان سُہ اِنسان یُس اَسہِ علاج کران چھِ دَپان تَس کیٛاہ چھِ أسۍ وَنان
معالج یا چھِ وَنان گوٚبُر ڈاکٹر بہٕ لیکھو اَتھ ڈاکٹر تِکیٛازِ ییٚتَس لیکھِتھ ڈاکٹر بہٕ لیکھٕ گوٚبُر اَتھ ڈاکٹر تہِ تُہۍ تھٲیزیو خیال دَپان أمِس چھِ وَنان أسۍ ڈاکٹر کیٛاہ چھِ وَنان ڈاکٹر وکالت کرنے والہِ گوٚو سُہ اِنسان یُس کران چھِ کٲم یُس کوٹَس منٛز چھِ آسان پَتہٕ چھِ کیس کران پٕلیٖڈ تَتہِ چھِ آسان لڑٲے گٔمٕژ نفرَن دۄن پَتہٕ چھِ تِمن تِہُنٛد فٲصلہٕ کران دَپان تَتھ کیٛاہ چھِ وَنان ؤکیٖل تِجارت کرنے والے کو ڈیش ڈیش کہتے سُہ اِنسان یُس تجارت کران چھِ تَتھ چھِ وَنان تاجر دَپان اِس کہانی سے کیٛاہ سبق ملتا ہے چند الفاظ میں اپنا جواب لکھیے یَتھ منٛز کیٛاہ چھِ یَتھ کہانی منٛز اَسہِ سبق لیکھان میلان تُہۍ لیکھِو سا یہِ دَپان گوٚبُر یَتھ منٛز چھِ اَسہِ یہِ سبق میلان کہِ سچٲیی تہٕ ایٖماندٲری چھِ اِنسان سٕنٛز بٔڑ اکھ خوٗبی اکھ اَسہِ پَزِ ہمیشہِ پرٛٮ۪تھ حالَس منٛز پوٚز وَنُن چاہے کیٛاہ تہِ گژھِ اِنسان اِس کہانی سے ہمیں یہ سبق ملتا ہے کہ سچائی اور ایمانداری انسان کی سب سے بڑی خوبیاں ہیں ہمیں ہر حال میں سچ بولنا چاہیے اور کسی بھی لالچ میں آ کر جھوٹ نہیں بولنا چاہیے گوٚبُر اَتھ سۭتۍ چھِ مۄکلان سٲنۍ یہِ لیسن اور اِنشاء اللہ پَگاہ آسہٕ بہٕ نوٚو سیشن ہٮ۪تھ نوٚو لیسن ہٮ۪تھ اللہ تعالیٰ تھٲینو ٹاٹھیو بَچو تۄہہِ بہٕ صحت و سلامت السلام علیکم ورحمتہ اللہ